لُکَن ہٕنٛز کَتھ چھِ آسان پَتہٕ بوزنہِ۔ مطلب، بہتوں نے بولا، کسی نے بولا ہوتا کہ ہے سیُن چھِ کٕنان یِتھ پٲٹھۍ، وۄنۍ پیوٚو یِمَن سیُن کٕنُن۔ چھِنہ وَنان، ہاکھ چھُ آسان سَتَن سِنٮ۪ن برابر۔ چھوٹے بچے ناو ڈیز کرتے ہیں اگنور ساگ کو، کیونکہ ان کو لگتا ہے کہ تِمن چھُنہٕ اَصٕل لگان۔ مےٚ اوس نہٕ پانَس تہِ ویسے پسنٛد حظ کینٛہہ ہاکھ۔ مٲلۍ یا ماجہِ آسہِ روٚنمُت منٛزٕ کینٛہہ، أسۍ چھِ کران کٲٹھی، یَتھ چھُ نوٗن کم، یَتھ چھُ مرژٕوانٛگُن کم۔ چھِنہ وَنان، قدٕر چھِ یِوان اِنسانَس تَمہِ چیٖزٕچ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اِنسان گرِ دوٗر چھُ آسان، پٮ۪وان چھُ پانَس رَنُن۔ کہ مطلب، انسان کو پیشنس ہونی چاہیے، لوگوں کی باتیں سننے کی بھی اور اپنی پیشنس بھی ہونی چاہیے۔ اس میں پیشنس جب ہوگی، انسان آرام سے بنائے گا، پھر ہی ٹیسٹ بنے گا۔ اگر أسۍ ترٛاوو نیوٗلٕے، تُلو ہاکھ نیوٗلٕے تُلو، تَتھ کَتہِ روزِ ٹیسٹ؟ السلام علیکم، میں ہوں آر جے فضو اور آپ مجھے دیکھ رہے ہیں ریڈیو رابطہ کے ڈیجیٹل میڈیا ہینڈلز پہ۔ جیسے کہ آپ سب جانتے ہیں، جب بھی ہماری ملاقات جو ہے ڈیجیٹلی ہوتی ہے تو کوئی نہ کوئی مہمان جو ہے ہمارے یہاں تشریف آور ہوتے ہیں۔ اینڈ ایز you know, ہم کر رہے ہیں شی شائنس، ہماری جو سیریز چل رہی ہے، ہم جو ہے وہاں پہ آپ کو ملواتے ہیں ہماری جو بھی انسپائرنگ سٹوریز ہوتی ہے ان سے۔ اور ہمارے لیے جو ہے نا، آج ایک ایسی سٹوری سے ہم آپ کو روبرو کرانے جا رہے ہیں جو ہمارے لیے ماں سمان ہے، جنہوں نے جو ہے نہ عمر کا لحاظ دیکھا نہ کچھ۔ کہتے ہیں نا، جب ہم کوئی کام سٹارٹ کرتے ہیں تو ہمارے لیے عمر معنی نہیں کرتی۔ سو بیٹر از کہ ہمارے لیے جتنی بھی انسپائرنگ سٹوریز ہوتی ہیں، ہم آپ تک پہنچاتے ہیں، تو ہم آج آپ تک پہنچانے جا رہے ہیں وہ ایک ایسی سٹوری۔ چلیے، ہم آج آپ کو انہیں سے ملواتے ہیں۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تُہۍ تھوٚو یور تشریٖف، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ گۄڈٕ ؤنۍ تو تُہۍ سانٮ۪ن بوزَن والٮ۪ن تہٕ وٕچھَن والٮ۪ن کینٛہہ پنٛنِس مُتعلِق، تۄہہِ ناو کیٛاہ چھُو، روزان کَتہِ چھُو؟ مےٚ چھُ ناو رُخسانہ، بہٕ چھَس روزان گُلپوش کالنی، باے پاس چھانپورہ۔ تُہۍ چھُو چلاوان گَرٕ بَتہٕ، چھُ یہِ تُہٕنٛدِس پیجَس چھُ ناو گَرٕ بَتہٕ۔ یہِ ناو کِتھ کٔنۍ تھوٚو تۄہہِ اَتھ؟ یہِ کوٚرُس چوٗز اَسہِ، گَرٕ بَتہٕ گوٚو گھر کا کھانا، مطلب گَریُکُے یہِ اِنسان، مطلب گَرَس منٛز بِہِتھ رَنان چھُ تی، تَوَے تھوٚو اَسہِ اَتھ یہِ گَرٕ بَتہٕ ناو، یہِ کوٚر اَسہِ چوٗز پانَے حظ۔ یہِ کوٚروا تۄہہِ، یہِ یُس یہِ گَرٕ بَتہٕ پیج چھُ تُہُنٛد، یُس یہِ کلاوُڈ کِچَن أسۍ سَمجھو، یہِ کوٚروا تۄہہِ خانٛدرٕ برٛونٛہہ سٹارٹ کِنہٕ خانٛدرٕ پَتہٕ؟ نہ حظ، مےٚ واریاہ کٲلۍ، بہٕ ٲسٕس گۄڈٕنٮ۪تھ ایجوکیشنَس منٛز حظ، بہٕ ٲسٕس ایز ٹیٖچِنٛگ پرٛوفیشَنَس منٛز، تہٕ پَتہٕ کٔر مےٚ رِزاین تَتہِ۔ تَمہِ پَتہٕ ٲسٕس بہٕ بِہِتھٕے تہٕ مطلب یَنہٕ پٮ۪ٹھ کووِڈ گوٚو حظ، تَنہٕ پٮ۪ٹھ کوٚر مےٚ یہِ سٹارٹ۔ اچھا، تُہۍ چھِو ایز پرٛوفیشَن چھِو تُہۍ ٲسمٕتۍ ٹیٖچَر؟ اہن حظ۔ کَتھ سکوٗلَس؟ نِویرا پبلِک سکوٗل۔ اوکے، آپ وہاں پہ مطلب کُس سبجیکٹ ٲسِو تُہۍ تَتہِ؟ بہٕ ٲسٕس سوشَل ساینس پَرناوان۔ Social science. اور آپ جو ہے مطلب تۄہہِ چھُو وۄنۍ سٹارٹ کوٚرمُت گَرٕ بَتہٕ، مطلب لُکھ چھُو نہٕ تۄہہِ وۄنۍ پننہِ ناوٕ سۭتۍ زانان کینٛہہ، لُکھ چھُو تۄہہِ زانان گَرٕ بَتہٕ ناوٕ سۭتۍ۔ چھِنہ وَنان کیٛاہ تام، اَسہِ چھُ بوٗزمُت، یہِ کہاوت چھِ سٲری وَنان، ناو ییٚلہِ کٲنٛسہِ چھُ لَگان، پَتہٕ چھُنہٕ تٔمِس تَمہِ ناوٕ سۭتۍ زانان کینٛہہ، یُس تٔمِس اَکھ اَصلی ناو چھُ آسان، یُس تٔمِس ڈاکِمٮ۪نٛٹِڈ نیم چھُ آسان، پَتہٕ تٔمِس چھُ تَمہِ ناوٕ سۭتۍ زانان، ییٚمہِ سٕنٛز تٔمۍ سٕنٛز پہچان چھِ بَنان۔ تُہۍ ؤنۍ تو مےٚ، یُس یہِ گَرٕ بَتہٕ چھُو تُہۍ چَلاوان، اَتھ کوٗتاہ ٹایم ووتوٕ تۄہہِ چَلاوان؟ مےٚ گٔے لگ بگ حظ وۄنۍ 5-6 ؤری حظ چَلاوان، یَنہٕ پٮ۪ٹھ کووِڈ گوٚو حظ، لگ بگ 2020 منٛز حظ کوٚر سٹارٹ۔ تہٕ کیٛازِکہِ کووِڈ کی وجہ سے مطلب گوٚو اَسہِ تھوڑا بِزنِس ہمارا ٹھپ ہو گیا، مطلب اَسہِ گوٚو بِزنِسَس منٛز گوٚو اَسہِ تھوڑا، تَمہِ دۄہ اوس نہٕ بِزنِس کِہیٖنۍ، بنٛد اوس بِلکُل سورُے، کووِڈَس منٛز ٲسۍ سٲری کورنٹیٖنَس منٛز۔ تہٕ پَتہٕ ٲسۍ أسۍ یِتھَے پٲٹھۍ اَکہِ لَٹہِ کھٮ۪وان گَرِ بَتہٕ حظ، تہٕ مےٚ ووٚن، ٲس بٔچی ؤچی بِہِتھ، تہٕ یِمو دوٚپُکھ، "مَما، ژٕ چھَکھ سیُن رَنان واریاہ اَصٕل، تہٕ ژٕ کون کَرَکھ ٹِفن سٔروِس سٹارٹ؟" ٹھیٖک۔ سٹارٹَس کٔر حظ مےٚ پَتہٕ ٹِفن سٔروِس سٹارٹ۔ تَمہِ پَتہٕ کوٚر مےٚ، پَتہٕ ٲسٕس بہٕ ؤریَس دۄن ؤرِیَن لگ بگ ٹِفن سٔروِس چلاوان۔ پَتہٕ ٲس مےٚ بٔڑ ہِش بٔچی، تٔمۍ ووٚن، دوٚپُن، "نہ، ٹِفن سٔروِس کَرو أسۍ تھوڑا چینج۔" تہٕ پَتہٕ کوٚر اَسہِ یہِ مطلب کلاوُڈ کِچنَس منٛز کہِ مطلب وۄنۍ پَتہٕ ٲسۍ أسۍ آرڈرس وارڈرس وغیرہ رَٹان کہِ مطلب بَڑٮ۪ن پارٹیٖزَن ہِنٛدۍ، یِمَن ہِنٛدۍ، باقیَن ہِنٛدۍ چھِ أسۍ رَٹان، اِوٮ۪نٛٹٕس آسہِ، کینٛہہ آسہِ، تَمِکۍ آرڈرس۔ یہِ مطلب یُس تُہۍ یہِ ٹِفن سٔروِس سٹارٹ کوٚروٕ، یہِ مطلب یہِ اوسا بجٹ فرٛٮ۪نٛڈلی تِمن مِلان؟ اہن حظ، بجٹ مطلب 3000 کم، اَسہِ اوس نہٕ تَتھ منٛز زیادٕ آسان تیوٗتاہ مارجن تہِ کِہیٖنۍ حظ، تہٕ مگر سٹارٹِنٛگ کوٚر اَسہِ تِتھَے پٲٹھۍ حظ۔ سٹارٹِنٛگ کوٚر، پَتہٕ کوٚر مےٚ یہِ ٹِفن سٔروِس وارٕ وارٕ پَتہٕ کٕلوزٕے، کیٛازِکہِ اَتھ منٛز اوس اَسہِ پَتہٕ پانَس واریاہ مارجن کَم روزان۔ یہِ اوس نہٕ مطلب، اَتھ چھُ اَسہِ پَتہٕ ڈیٚلؤری اِشوٗ تہِ گژھان ہُہ تہِ یہِ، تہٕ تَمہِ موٗجوٗب ٲسۍ نہٕ، پَتہٕ کوٚر مےٚ یہِ بنٛدٕے۔ تہٕ وۄنۍ چھَس بہٕ یِتھَے پٲٹھۍ مطلب کسی کو کبھی کھانا ضرورت ہوتا ہے، کبھی یہ مطلب سالن کوئی ہوتا ہے، آرڈر پر ہی بناتے ہیں، آن لائن آرڈرز لیتی ہوں۔ اَسہِ آسہِ اَسہِ بوٗزمُت کہِ ییٚلہِ تہِ أسۍ کانٛہہ کٲم سٹاٹ چھِ کَران، اَسہِ چھُ وٕچھمُت آسان کہِ مطلب چھِنہ وَنان کینٛہہ کٲم سٹاٹ کَرنہٕ موٗجوٗب چھُ اَسہِ کینٛہہ پٮ۪وان فیس کَرُن، کانٛہہ مُشکِلات، کینٛہہ پرٛابلِمٕز۔ ڈیوٗرِنٛگ دِس تۄہہِ کٔروا کینٛہہ مُشکِلات؟ اہن حظ، مُشکِلات چھِ یِوٲنی۔ مطلب، بہٕ وَنو تۄہہِ گۄڈٕنٮ۪تھ، اِنسان اَکھ، بہٕ ٲسٕس الگ پروفیشنَس منٛز، مطلب، جیسے میں ٹیچنگ پروفیشن میں تھی، پھر میں نے ریزائن کیا تھا، پھر میں گھر میں بیٹھی تھی۔ پَتہٕ اچانک کینٛہہ سٹارٹ کَرُن، اپنے تو، مطلب، خود نہیں انسان اتنا فیس کرتا جیسے لوگ کرتے ہیں، مطلب، لوگ کچھ بھی بولتے ہیں۔ سُہ چھُ گژھان، لُکَن ہٕنٛز کَتھ چھِ آسان پَتہٕ بوزنہِ۔ مطلب، بہتوں نے بولا، کسی نے بولا ہوتا کہ ہے، سیُن چھِ کٕنان یِتھ پٲٹھۍ، وۄنۍ پیوٚو یِمَن سیُن کٕنُن۔ مطلب، کسی، میں نے سنا تھا ایک بار ایسے، مطلب، ایسی چیزیں پھر ہوتی ہیں، انسان کو فیس کرنی پڑتی ہے، یہی تو مشکلات آتی ہیں زیادہ، نہیں تو اتنا کوئی زیادہ مشکل نہیں، کیونکہ میرے ہسبینڈ نے، میرے بچوں نے اس میں میرا بہت سپورٹ کیا، مطلب، تِمو کوٚر مےٚ واریاہ اَتھ ہیلپ۔ میری چھوٹی بچی جو ہے وہ MBBS کر کے آئی ہے حال ہی میں، تو ان دنوں یہاں تھی کووِڈ میں، تو اس نے بھی مجھے بہت ہیلپ کیا اس چیز میں۔ اور میرا بیٹا، پہلے پہلے ہم خود بھی ڈیلیور کرتے تھے، کوئی ایشو نہیں تھا۔ تُہۍ چھِو وٕنکیٚس ٹِفن سٔروِس، وۄنۍ چھِو تُہۍ اکثر، اہن حظ، ٹِفن چھِنہٕ حظ وۄنۍ دِوان، نہ، ٹِفن چھِنہٕ حظ وۄنۍ دِوٲنی آلریڈی، کیٛازِکہِ اَتھ منٛز چھُ اَسہِ یِہوٚے ایشوٗ یِوان، یا تہِ گژھِ کُنہِ جایہِ بلکَس منٛز یِن ٹِفن تہٕ تیٚلہِ ہٮ۪کو أسۍ دِتھ۔ مگر یہ ایک ٹفن، دو ٹفن تو ہمارے لیے مشکل ہے، کیونکہ ہمیں ڈیلیوری کا ایشو اس میں بہت آتا ہے۔ ڈیلیوری بوائے ہمیں 100 روپیز دو، اگر دن میں کسی کو دو بار، تو وہ کہاں کرے گا؟ اس کو کہاں اتنا ہوگا کہ سُہ دِیہِ 200 رۄپیہِ دۄہَس؟ اس میں اس لیے اگر بلک میں ہوں گے کہیں 15-20 ٹفن، تو وہ ہم کر سکتے ہیں ابھی بھی۔ اور میں وہ لیتی بھی ہوں کبھی۔ بیٚیہِ کیٛاہ کیٛاہ سٔروِس چھِو تُہۍ لُکَن پرٛووایڈ؟ باقٕے ہر ایک، أسۍ چھِ، تُہۍ مٲنِو کہِ مےٚ وَنو تۄہہِ یِتھ پٲٹھۍ، أسۍ چھِ ہاکہٕ پٮ۪ٹھٕ مازَس تام، گاڈَن تام ہر کانٛہہ چیٖز رَنان حظ، مگر بالکل گَریُک، صاف شفاف۔ اَتھ منٛز چھُ ساروی کھۄتہٕ، اَتھ منٛز چھِ ہایجیٖن۔ سُہ چھُ گۄڈٕنٮ۪تھ مین چیٖز۔ تَمہِ پَتہٕ چھُ اَتھ منٛز، مطلب، کیٛاہ چھِ وَنان، بہٕ وَنو تۄہہِ، وِدآوُٹ کَلٲرٕس، وِدآوُٹ یہِ، مطلب، کانٛہہ چیٖز چھُنہٕ۔ یِتھ پٲٹھۍ گَرِ چھِو تُہۍ کھٮ۪وان ماجہِ ہٕنٛدِ اَتھُک سیُن، تِتھ پٲٹھۍ چھَس بہٕ یَژھان وِدآوُٹ۔ اَسہِ چھُ بوٗزمُت اَکثر، مطلب، زِٹھۍ چھِ وَنان، گَرَس منٛز یِم تہِ زِٹھۍ چھِ آسان، تِم چھِ وَنان، ہاکہٕ بَتہٕ پوشنٲیِن پَننُے خۄدا، کیونکہ چھِنہ وَنان، ہاکھ چھُ آسان سَتَن سِنٮ۪ن برابر۔ چھوٹے بچے ناوڈیز کرتے ہیں اگنور ساگ کو، کیونکہ ان کو لگتا ہے کہ تِمن چھُنہٕ اَصٕل لگان۔ مےٚ اوس نہٕ پانَس تہِ ویسے پَسنٛد حظ کینٛہہ ہاکھ، بہٕ ٲسٕس نہٕ پانہٕ تہِ کھٮ۪وان کینٛہہ۔ مطلب، مےٚ چھُ پانَس، لایک، مگر یہِ چھُ وَننَس تَل حظ یِوان، یہِ چھُ کٲشِر کہاوت، جیسے کہ ہاکھ گوٚو ہاکھٕے، ہاکہٕ بَتہٕ گژھِ پوشُن، ہُہ یہِ، یہ بولتے ہیں، مگر پسند کی الگ بات ہے کہ کٲنٛسہِ چھُ پسند، کٲنٛسہِ چھُنہٕ پسند۔ بیٚیہِ چھِنہ وَنان، قدٕر چھِ یِوان اِنسانَس تَمہِ چیٖزٕچ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اِنسان گَرِ دوٗر چھُ آسان، پٮ۪وان چھُ پانَس رَنُن۔ أسۍ چھِ کَران وٕنکیٚس گَرِ آسہِ مٲلۍ یا ماجہِ آسہِ روٚنمُت منٛزٕ کینٛہہ، أسۍ چھِ کَران کٲٹھی، یَتھ چھُ نوٗن کَم، یَتھ چھُ مَرژٕوانٛگُن کَم۔ پَتہٕ ییٚلہِ أکِس کورِ چھُنہ پٮ۪وان بیٚیہِ سُنٛد گَرٕ گژھُن، تٔمِس چھِ پَتہٕ یِم چیٖز قدر یِوان یِمَن چیٖزَن ہٕنٛز کہِ کیٛاہ چھُ آسان گَریُک، کیٛاہ گوٚو تہٕ پَرایہِ، مطلب، یہِ باقٕے کیٛاہ چھُ پَتہٕ نیٚبرٕ کیٛاہ چھُ میلان۔ یا کانٛہہ کوٗر چھِ گژھان پَرنہِ وَرنہِ، کہِ مےٚ ٲس بٔچی حظ، سۄ ٲس 5 ؤرِیَن لگ بگ چاینا، تہٕ تٔمِس اوس تَران فِکرِ کہِ، مطلب، گَرُک کیٛاہ چھُ۔ ییٚلہِ تٔمِس پانَس اوس تَران، پانَے اوسُس پٮ۪وان بَناوُن ہُہ یہِ۔ سُہ چھُ آمتُے، سُہ چھُ پَیی حظ۔ وٕنکیٚس چھُو تُہۍ یہِ کلاوُڈ کِچَن وَنو أسۍ چلاوان چھُو تُہۍ، مطلب، اَتھ منٛز کٕم کٕم سپیشَل چیٖز چھُو یِم تۄہہِ نِش چھُو بَنان؟ مےٚ چھِ سپیشَل حظ ساروی کھۄتہٕ فِش، سُہ چھِ أسۍ وَنٛدَس، مطلب، وَنٛدَس چھِ اَسہِ اَصٕل فِشُک آسان یہِ ریسپانڈ چھُ، مطلب، ماشاء اللہ میرے کسٹمٲرٕس، مےٚ چھِ وۄنۍ بَنیمٕژ حظ کسٹمَر بیس، مےٚ چھِ پَنٕنۍ کسٹمَر، تِمَن چھُ وَنٛدَس چھِ تِم اَکثر فِش کھٮ۪وان۔ وۄنۍ چھِ أڑۍ گژھان نٮ۪بَر تہِ حظ، تہٕ پَتہٕ چھِ تِم وارٕ کارٕ اورٕ یِتھ کَران ٹرٛاے کہِ نہ حظ، اَسہِ اوس گوٚر مِس، اَسہِ حظ ہُہ یہِ واریاہ، مطلب، مےٚ چھِ پَنٕنۍ۔ بیٚیہِ کانٛہہ چیٖز سپیشَل؟ بیٚیہِ چھِ ہر کانٛہہ چیٖز سپیشَل۔ میون اگر تُہۍ بوٗزِو نا، سُہ چھُ سورُے سپیشلٕے آسان، کیٛازِکہِ سُہ چھُ آسان بالکل رنٛگو بغٲر، فرٛٮ۪ش چھُ آسان، ساروی کھۄتہٕ چھُ فرٛٮ۪ش۔ اگر تُہۍ، بہٕ چھَس، مطلب، کسٹمَر ییٚلہِ آرڈر کَرِ، تیٚلہِ چھَس بہٕ بَناوان۔ بیٚیہِ اکارڈِنٛگ ٹُو ٹیسٹ، مطلب، کسٹمَرَس کیٛاہ ٹیسٹ آسہِ، تٔمِس آسہِ مرژٕوانٛگُن کَم، تٔمِس آسہِ مرژٕوانٛگُن زیادٕ، تٔمِس کُنہِ دۄہ، اِوٕن کہِ سُہ چھُ کُنہِ، کانٛہہ کسٹمَر چھُ، سُہ چھُ وَنان، مےٚ حظ گژھِ رَس، سوٗپ۔ یا کانٛہہ سِوَل۔ نہیں، سوپ، بالکل، مطلب، سوپ، اس میں کوئی، جیسے سوپ گھر میں بناتے ہیں، میں وہ بھی یا چکن سوپ یا مٹن سوپ۔ چکن سوپ، مٹن سوپ یا کچھ بھی، یا مرژٕوانٛگُن روٚستُے، یا کوئی بولتا ہے، اکھ اکھ، نہ حظ، مےٚ ترٛٲیزِ ژوٚر پَہَن مرژٕوانٛگُن، مےٚ حظ گژھِ آسُن ٹیوٚٹھ پَہَن۔ ایسے ہی بناتی ہوں، اکارڈنگ ٹو ٹیسٹ بناتی ہوں میں۔ مطلب، اَسہِ چھُ آسان سُہ فرٛٮ۪ش، اگر أسۍ بنٲیتھٕے تھاوو، سُہ ما روزِ حظ، سُہ ما ہٮ۪کو أسۍ اکارڈنگ ٹو کسٹمٲرٕس ٹیسٹ بنٲوِتھ۔ ٹھیٖک، بِلکُل صحیح۔ یہِ ییٚتنَس یَژھٕ ہا بہٕ تۄہہِ نِش زانُن، ییٚلہِ تُہۍ، کۭتیٛاہ آرڈر چھِو تُہۍ دۄہَس یِوان؟ آرڈر یِوان، شُکُر خۄدایَس کُن، آرڈر چھِ یِوان 10 تہِ، 15 تہِ، ٲٹھ تہِ، 10 تہِ، یوٗتاہ اِنسانَس پانَس کیپیسٹی آسہِ۔ بیٚیہِ چھِ أسۍ رَٹان حظ اَکھ دۄہ برونٛٹھ آرڈر، کیٛازِکہِ اگرے أسۍ اَمی ساتہٕ رَٹو، سُہ نہ حظ چھُنہٕ گژھان تَمہِ ساتہٕ جلدی منٛز، سُہ چھُنہٕ گژھان، کیٛازِکہِ اَتھ چھُ میٹیٖریَل تہِ آسان تھاوُن، واریاہ چیٖز چھُ آسان۔ اس لیے چھِ أسۍ اَکھ دۄہ برونٛٹھ رَٹان آرڈر۔ کانٛہہ چھُ مےٚ، وۄنۍ چھِ میٛانٮ۪ن کسٹمرَن پَتہ، یہِ چھِ رَٹان برونٛٹھٕے، کانٛہہ چھُ 4 دۄہ برونٛٹھ تہِ مےٚ آرڈر دِوان، 5 دۄہ برونٛٹھ تہِ آرڈر، میم، اَسہِ حظ چھُ فلٲنۍ ڈیٹَس پٮ۪ٹھ ضوٚرَتھ۔ تُہۍ چھِو سانہِ خٲطرٕ اَکھ اِنسپِریشَن، چھِنہ وَنان کہِ ہر کُنہِ کامہِ منٛز چھَنہٕ وٲنٛس أسۍ وٕچھان کِہیٖنۍ۔ بٹ ییٚلہِ أسۍ لُکَن ہٕنٛدۍ کَتھٕ چھِ بوزان یا کینٛہہ طعنہٕ چھِ بوزان، کہیں نہ کہیں ہم ڈِموٹِویٹ ہو جاتے ہیں۔ نہیں، ڈِموٹِویٹ تو ہوتا ہے انسان، مگر اگر ڈِموٹِویٹ گژھِ، تُہۍ وٕچھِو، مطلب، کران حظ چھِ واریاہ سٹارٹ، سُہ چھُنہٕ سٹارٹ کرُن چھُنہٕ حظ بٔڑ کَتھ کینٛہہ، کانٛہہ تہِ ہیٚکہِ سٹارٹ کٔرِتھ۔ بِلکُل۔ مگر اس میں انسان، میں ہمیشہ بولتی ہوں، میں نے بہت سارے انٹرویو اس سے پہلے بھی دیے ہیں کہ مطلب انسان کو پیشنس ہونی چاہیے، لوگوں کی باتیں سننے کی بھی اور اپنی پیشنس بھی ہونی چاہیے۔ یہِ چھُنہٕ سیُن انسان کھول تہٕ وول۔ اس میں پیشنس جب ہوگی، انسان آرام سے بنائے گا، پھر ہی ٹیسٹ بنے گا۔ اگر أسۍ ترٛاوو نیوٗلٕے، تُلو ہاکھ نیوٗلٕے تُلو، سُہ کَتہِ، تَتھ کَتہِ روزِ ٹیسٹ؟ اَتھ منٛز گژھِ ساروی کھۄتہٕ آسٕنۍ اِنسانَس پیشنس آسٕنۍ۔ ہم دیکھتے ہیں، لائک، مطلب، ہر کُنہِ کامہِ منٛز چھِ، مطلب، پیشنس واریاہ اکھ اہم چیٖز۔ چھُنہ وَنان، ییٚمِس اِنسانَس منٛز پیشنس آسان، سُے ہیٚکہِ برونٛہہ پٔکِتھ، سُے ہیٚکہِ، کیونکہ کبھی کوئی جاب ہو، کوئی بھی بزنس ہر ایک چیز میں چاہے اپ اینڈ ڈاؤنز تو آتے ہی آتے ہیں۔ اگر ہم ان اپ اینڈ ڈاؤنز میں جائیں گے تو اوبویسلی ہم ڈیموٹیویٹ ہی ہو جائیں گے اور ہم کچھ کر نہیں سکتے ہیں۔ تو بیٹر از کہ ہم اپنی پیشنس، چاہے صبر چھُنہ وَنان، صبرَس چھُ صبرُک پھل چھُ میوٗٹھ آسان۔ یہِ چھُ اللہ تعالیٰ ہن تہِ ووٚنمُت، "ان اللہ مع الصابرین"، کہ صبر کرنے والوں کے ساتھ میں ہوں۔ صبر چھُ ضروٗری حظ، صبرٕ بغٲر ہٮ۪کو نہٕ کٔرِتھ، کیٛازِکہِ اَتھ منٛز چھےٚ پیشنس ضوٚرَتھ۔ انسان کو، میں نے وہ بھی عورتیں دیکھی ہیں جن کو ایک سالن بنانے کے لیے پیشنس نہیں ہوتی۔ یِم گرٕ منٛز چھِ وَنان، تہٕ وۄنۍ چھُ اَکھ سیُن بَناوان، وۄنۍ چھُ سیُن رَنُن۔ ان کو جیسے لگتا ہے کہ پہاڑ ٹوٹنا ہے، سیُن چھُ رَنُن۔ اس لیے پیشنس تو ضروٗری ہے انسان کو، پیشنس بغٲر ہٮ۪کو نہٕ انسان کٔرِتھ۔ کۭتیٛاہ ؤری گٔیِو تۄہہِ اَتھ چلاوان؟ مےٚ گٔے لگ بگ 20 پٮ۪ٹھ حظ وۄنۍ 6 ؤری۔ 20 ؤری؟ نہ، نہ، 2020 پٮ۪ٹھ حظ۔ اچھا، ٹھیٖک، 6 ؤری گٔیِو تۄہہِ اَتھ چلاوان۔ بہٕ ٲسٕس گۄڈٕ، دوٚپمو نا، بہٕ ٲسٕس گۄڈٕ ٹیٖچِنٛگَس منٛز، سُہ گوٚو 9 ؤرِیَن ٲسٕس بہٕ نٮ۪بر حظ۔ یہِ ایٚکٕسپیٖریَنٕس یَژھٕ ہا بہٕ تۄہہِ نِش زانُن، ایز ٹیٖچَر، کیُتھ ایٚکٕسپیٖریَنٕس روٗدوٕ تۄہہِ بیٚیہِ ایز یہِ، یُس تۄہہِ یہِ بِزنِس چھُو وٕنکیٚس؟ بہٕ وَنو تۄہہِ، وٕچھِو حظ، ٹیٖچِنٛگ پرٛوفیشَن اگر کینٛہہ تہِ اوس، سُہ اوس ایز اَنڈَرٕے کٲم کَرٕنۍ۔ سُہ اوس کٲنٛسہِ، مطلب، ماتحت روزُن۔ اوس، مطلب، ماشاء اللہ، وہ بھی اچھا رہا، کیونکہ یہ جو انسان 19 سال کہیں کرے گا تو سُہ روٗد قۄدرٔتی، سُہ روٗد نا، شُکُر خۄدایَس کُن، وہ اچھا ہی رہا۔ وہ بھی اچھے لوگ تھے اور ہم نے بھی اچھے سے کیا، تو شکر خۄدایَس کُن۔ مگر پھر میں نے ریزائن کیا، ایسے ہی میں ریزائن ہی کیا تھا۔ پھر ابھی جو میری کولیگس ہیں، وہ ابھی بھی جاتی ہیں ماشاءاللہ۔ مگر پَتہٕ ترٛٲو مےٚ، پَتہٕ ٲسٕس بہٕ تھوڑا گَری بِہِتھ، پَتہٕ ٲس نہٕ کینٛہہ، مطلب، مجھے نیٖڈ نہیں تھی، نیٖڈ نہیں تھی، کیونکہ ہمیں ماشاءاللہ بزنس اپنا اچھا چل رہا تھا، تو اَسہِ اوس نہٕ، نیٖڈ نہیں تھی۔ پھر میں نے سٹارٹ کیا ایسے ہی، تو شُکُر خۄدایَس کُن، بہٕ چھَس یَتھ منٛز تہِ خۄش، تَتھ منٛز تہِ ٲسٕس بہٕ خۄش، یَتھ منٛز تہِ چھَس بہٕ خۄش۔ البتہ وۄنۍ چھُ، سُہ اوس اَکھ الگ سایڈ، یہِ چھُ الگ سایڈ۔ أسۍ چھِ وٕچھان کہِ، مطلب، ییٚلہِ اِنسان چھُنہ آسان کُنہِ پرٛوفیشَنَس منٛز، چاہے وہ ٹیٖچر پرٛوفیشن ہو، چاہے وہ بزنس کا پروفیشن ہو، ہمیں کہیں نہ کہیں الگ الگ انوائرمنٹ جو ہے نا دیکھنا پڑتا ہے۔ وہ تو کچھ، میں نے آپ کو پہلے ہی بولا کہ، مطلب، سکوٗلَس منٛز یُس اوس، سُہ اوس الگ ماحول۔ سُہ اوس بَچہٕ پَرناوٕنۍ، تَتہِ اوس تھوڑا ہیٚکٹِک تہِ اوس، مطلب، انڈر بھی کسی کے کام کرتے تھے، سُہ تہِ اوس اَکھ، کسی کی بات بھی سننی پڑتی تھی، وہ بھی ایک تھا۔ مگر ییٚتٮ۪ن ما چھُ، ییٚتٮ۪ن چھُ مےٚ پَنُن بِزنِس، یِتھ پٲٹھۍ مےٚ خۄش کَرِ تِتھ پٲٹھۍ چلاوٕ۔ آ، البتہ یہ بھی ہے ایک پبلک ڈیلنگ ہے، کیٛازِکہِ پبلک ڈیلنگ چھےٚ واریاہ مُشکِل آسان۔ بِلکُل۔ کسی وقت انسان کو کچھ سننا بھی پڑتا ہے۔ کُنہِ ساتہٕ چھُ آسان، بہٕ وَنہٕ نہٕ کہِ میں قُطُب ہوں کوئی، مطلب، اَسہِ خۄداے سٕنٛدِ مدتہٕ سۭتۍ آو نہٕ مےٚ وٕنہِ تہِ شِکایت، مےٚ چھِ کسٹمر واریاہ خۄش۔ مگر وۄنۍ تاہم چھُ، مطلب، کُنہِ ساتہٕ آسہِ کٲنٛسہِ کینٛہہ، کانٛہہ چھُ وَنان، ہے، یہِ حظ اوس دوٚر یا اوس یا کینٛہہ، تَتھ چھِ أسۍ کَران، تَتھ چھِ أسۍ وَنان، أسۍ چھِ فیٖڈبیک رَٹان، اَسہِ چھُنہٕ خۄدا رٔچھِنۍ یہِ گژھان کہِ نہیں، ہم بولتے ہیں، آسہِ غلطی گٔمٕژ، کینٛہہ چھُنہٕ۔ بیٚیہِ کیونکہ انسان چھُ نہیں، اور اب ایک بندہ نہیں سنبھال سکتا ہے پھر سارا بزنس۔ جب ماشاءاللہ پتہٕ بزنس چھُ بڑان، پتہٕ چھُنہٕ ہٮ۪کان اکھ نفر سنبھٲلِتھ۔ کِہیٖنۍ۔ اتھ چھِ پتہٕ مےٚ خۄدایَس حوالہٕ ورکٲرٕس تہِ چھِ، کُنہِ ساتہٕ ہیٚکہِ کٲنٛسہِ سۭتۍ، ہم فیڈ بیک لیتے ہیں، أسۍ چھِ وَنان کینٛہہ چھُنہٕ پَرواے، اگرے تۄہہِ کانٛہہ شِکایت چھِ، أسۍ حظ کَرو دوٚیمِس آرڈرَس منٛز دوٗر، کینٛہہ نہٕ حظ چھُنہٕ پَرواے۔ یہِ گژھِ أکِس اِنسانَس منٛز آسُن تہٕ ایٚکسیپٹینس ہونی چاہیے، جِگرٕ گژھِ آسُن۔ ہاں، اس کے لیے بھی پیشنس ہی چاہیے، کیونکہ اگر انسان کو یہ نہیں ہوگا کہ وۄنۍ وَنہٕ بہٕ، بہٕ چھَس کۄس تام تہٕ مجھے ہی آتا ہے سارا، وہ نہیں ہوتا ہے۔ مطلب سننا بھی پڑتا ہے کبھی۔ ہاں، سننا بھی پڑتا ہے انسان کو کبھی۔ کیٛازِکہِ اتنا فخر نہیں کریں گے ہم کہ مطلب انسان کبھی پرفیکٹ نہیں ہوتا ہے۔ کانٛہہ انسان چھُنہٕ پرفیکٹ۔ کینٛہہ نتہٕ کینٛہہ چھُ آسان انسانس منٛز خٲمی۔ کانٛہہ وَنہِ بہٕ چھُس کانٛہہ قُطُب، سُہ چھُنہٕ آسان کینٛہہ۔ وۄنۍ گوٚو البتہ شُکُر خۄدایَس کُن، مےٚ چھُ ریسپانڈ اصل حظ میلان پننٮ۪ن کسٹمرن ہُنٛد۔ چھُنہ انسان، ہم نے سنا ہوگا کہ سٲنۍ، مطلب، یِم زِٹھۍ چھِ، تِم چھِ وَنان غلطین ہُنٛدُے چھُ پُتلہٕ آسان، کیونکہ ییٚلہِ انسان غلطی چھُ کران، تیٚلی چھِ یِمو چیٖزو سۭتۍ أسۍ برونٛہہ پکان۔ بیٚیہِ چھُنہ تھوڑا گژھان اَمہِ سۭتۍ کہِ مطلب انسان چھُ سُدھاران۔ دیکھیے، آپ کو میں، آپ چھوٹی بچی ہو، آپ میری بیٹی جیسی ہو۔ بالکل۔ میں آپ کو بھی یہ ایڈوائس دیتی ہوں، اگر آپ کو میں بولوں گی یہاں بیٹا آپ غلط کر رہی ہو، آپ کو ایکسیپٹ کرنا ہے کہ نہیں، یہ کیا میں نے غلط، شاید ہوگا کچھ۔ کینٛہہ چھُنہٕ، پگاہ کَرٕ بہٕ سُدھارو، مطلب سُدھارو گا، اسی سے انسان آگے بھی بڑھتا ہے، نہیں تو ہم ایکسیپٹینس ہونی چاہیے۔ ایکسیپٹینس، نتہٕ وَنو أسۍ نہیں، میرے برابر کوئی نہیں ہے، تو وہ نہیں چل سکتا ہے زندگی میں۔ اور بیٚیہِ چھَس بہٕ وَنان ہر کٲنٛسہِ کہِ یوٚتانٮ۪تھ تہِ انسان زِندٕ چھُ، یوٚتام انسان اللہ تعالیٰ ہن چھُ تھوٚومُت، مَرُن تہِ چھُ ہر کٲنٛسہِ، مگر وۄنۍ چھُ زندگی منٛز یوٚتام زِندٕ چھُ انسان، توٚتام چھُ ہیٚچھُن، توٚتام چھُ ہیٚکُن، توٚتام چھُ اَسہِ تھاوُن یہِ کہِ مطلب اَسہِ چھُ زندگی منٛز ہیٚچھُن یہِ۔ کُنہِ ساتہٕ چھُ أکِس لۄکٹِس بَچَس نِش تہِ انسان کانٛہہ سبق رَٹان کہِ نہ، شاید چھِ مےٚ یہِ منٛز خٲمی، یہِ کَرٕ بہٕ وۄنۍ دوٗر، یہِ گژھِ ٹھیٖک۔ آ، مطلب، اَسہِ پَزِ ہمیشہِ یہِ أکِس چیٖزَس، مطلب، مدِ نظر میں ہمیں ایک چیز رکھنی چاہیے۔ سُہ چھُ یہِ کہِ اگر أسۍ کانٛہہ زیُٹھ کانٛہہ کَتھ وَنہِ، سُہ گژھِ نہٕ اَسہِ ٹیٚٹھ لَگٕنۍ کِہیٖنۍ۔ کیٛازِکہِ کیٛاہ پَتہ تٔمِس ما آسہِ سٲنۍ دَرد، چاہے وہ فیملی ہو، چاہے وہ کوئی بھی ریلیٹِو ہو، پرایا ہو، وَتہِ پَکَن وول کیٛازِ آسہِ نہٕ۔ But at the time, nowadays یِم جین زیٖز چھِنہ، مطلب، یِم لُکھ چھِ، مطلب، مےٚ ہی، تِمَن چھُ تھوڑا بہت گژھان ایگو کلیش ہو جاتا ہے۔ آج کل ہے بچوں کو اتنی پیشنس نہیں ہے۔ آج کل کٮ۪ن بچن چھُنہٕ زیادٕ صبر چھُکھ نہٕ، یا زیادٕ چھِنہٕ تِم کٲنٛسہِ ہٕنٛز نَس کھنٛگ ہٮ۪کان کٔرِتھ۔ کَتھ چھِنہٕ ہٮ۪کان تِمن چھُنہٕ برداش گژھان کینٛہہ۔ مگر سُہ چھُ وٕنکیٚس وۄنۍ جنریشنٕے یِژھٕے، تَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ اہن حظ، تَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ مطلب، بہٕ وَنو تۄہہِ، یُس، مطلب، بہٕ وَنہٕ، میون دور اوس، اَسہِ منٛز ٲس واریاہ پیشنس۔ مطلب، اس میں سے بھی ہے بہت لوگ جن میں نہیں تھا۔ مطلب، تِمن اوس نہٕ برداش، مگر ہے، مطلب، بہت لوگ ہیں جن میں ہے۔ مگر وۄنۍ چھِ آز چھِ جنریشنٕے یِژھٕے، اَتھ کیٛاہ ہٮ۪کو، اَتھ چھُ وۄنۍ کَرُن کہِ میٲنۍ ایڈوایس چھِ کہ پھر بھی انسان کو ایکسیپٹ کرنی چاہیے اپنی غلطی بھی، یا کچھ ہوگا، اس کے لیے، ہر ایک چیز کے لیے برداشت ہی کرنا پڑتا ہے انسان کو۔ ٹھیٖک۔ ییٚتنَس ہسا بہٕ اَکھ کَتھ تۄہہِ نِش زانٕنۍ۔ خانٛدر برٛونٛہہ یا خانٛدرٕ پَتہٕ، خانٛدرٕ برٛونٛہہ چھِ آسان أکِس کورِ مٲلِس ماجہِ ہُنٛد سپورٹ۔ پَتہٕ خانٛدرٕ پَتہٕ چھِ أسۍ آسان ماتحت بیٚکِس، چاہے وہ لۄکُٹ کوٗر ٲسِن یا تازٕ تازٕ خانٛدر ٲسِن، سُہ چھُ آسان پننہِ ماتحت أکِس خاوندَس۔ تۄہہِ تٔمۍ سُنٛد کیُتھ سپورٹ روٗدوٕ؟ نہ، نہ، مےٚ چھُ خانٛدار واریاہ ماشاء اللہ اَصٕل۔ تٔمۍ کوٚر مےٚ واریاہ سپورٹ، کیٛازِکہِ مےٚ اوس نہٕ گَرِ تیُتھ سپورٹ۔ میرے فادر مدر جو تھے، مطلب، میرے برادرز تھے، میں ایک، ایکچولی کیا تھی، میں ایک ہی بہن تھی بھائی میں، میرے ماشاءاللہ پانچ بھائی تھے، میں بہن اکیلی تھی۔ تو مےٚ اوس یہِ کہِ مطلب مجھے خان ماجر تہِ اوس، ہُہ تہِ اوس، تہٕ مگر سٹرکٹنیس ٲس واریاہ۔ تِمن دۄہن ٲس بیٚیہِ زیادٕ، آز چھُنہٕ سُہ چلان کینٛہہ۔ تِمن دۄہن ٲس، آز چھُنہٕ سُہ زمانہٕ تہِ کِہیٖنۍ۔ تہٕ مگر تَتہِ اوس نہٕ مےٚ تیوٗتاہ سپورٹ، میلہِ ہا نہٕ مےٚ، کیٛازِکہِ نہیں تو میں آج کچھ سروس ہی کر رہی ہوتی، مےٚ آسہٕ ہا وٕنہِ تہِ کران کینٛہہ سٔروِسٕے، اور اچھی اچھی جابس بھی ملی تھی۔ مےٚ ٲسۍ نہٕ گَرِکۍ مانان۔ تِمن دۄہن اوس سُہ اَڑٮ۪ن آسان دٮ۪ماغَس منٛز، ہے، أسۍ کوٚت کھٮ۪مو کورِ ہُنٛد پونٛسہٕ؟ یہِ چھُنہٕ جان، یہِ چھُنہٕ ہُہ۔ سُہ اوس، سُہ وقت تہِ اوس، مگر وٕنکیٚس چھُ وقت، وٕنکیٚس میں بولتی ہوں، مطلب، دیکھیے، پَتہٕ چھُنہٕ کٕہٕنۍ کَران، پَتہٕ چھُ آسان ہر کٲنٛسہِ پَنُن پَنُن گَرٕ، چاہے بھائی ہو، چاہے پھر یہ صرف ماں باپ ہی ایک ایسا رشتہ ہے، یُس وَنان چھُ، کٲشِر پٲٹھۍ چھِ أسۍ وَنان، ہے، یہِ ہسا چھُ سلام روٚستُے غلام۔ باقٕے چھُنہٕ، مطلب، بھائی بہن ہے تو وہ اپنی اپنی گھر میں، ان کو اب یہ نہیں ہے کہ بھائی بہنوں کے ساتھ پیار نہیں ہے، مگر تِمن چھُ آسان بِچارٮ۪ن پَنُن گَرٕ، تِمن چھُ آسان پَنٕنۍ پَتہٕ ذِمہٕ وٲری۔ اَسہِ تہِ آسان پَنٕنۍ، پَتہٕ چھُنہٕ کانٛہہ اَکھ أکِس، مطلب، میری جابس آئی تھی بہت اچھی اچھی جاب، مجھے بینک میں جاب ملی تھی، مجھے پریس میں جاب ملی تھی ان دنوں، مگر میرے گھر والے نہیں کرنے دیتے تھے۔ تِم ٲسۍ وَنان، أسۍ ہٮ۪کو نہٕ کورِ ہُنٛد پونٛسہٕ کھٮ۪تھ۔ پھر میرے ہسبنڈ نے ماشاءاللہ اس بات پر مجھے، یہی بات مجھے بولنی تھی کہ مےٚ کوٚر پتہٕ خاندارن واریاہ سپورٹ۔ جوں ہی میری شادی ہو گئی، مطلب آپ سمجھیے کہ اکتوبر میں میری شادی ہو گئی اور مارچ میں میں نکلی سروس کرنے۔ ہاں۔ اب میں نے گورنمنٹ جاب ہی ڈھونڈی ہوتی ان دنوں، مگر تتھ کیٛاہ اوس وجہ کہ اسہِ اوس بزنس حظ نٮ۪بر۔ ٹھیٖک۔ ماشاءاللہ بزنس نٮ۪بر۔ تہٕ اسہِ اوس پٮ۪وان مےٚ ونٛدس گژھُن۔ کُس بزنس؟ اسہِ چھُ ہینڈی کرافٹ سۭتۍ چھِ أسۍ کران۔ مےٚ ہسبنڈ ہینڈی کرافٹ سۭتۍ کران۔ تہٕ تَمہِ موٗجوٗب اوس پٮ۪وان اَسہِ نٮ۪بر گژھُن۔ ونٛدس ٲس نہٕ چھُٹی میلان، چھُٹی اوس نہٕ، یہِ اوس نہٕ، واریاہ اِشوٗز ٲسۍ۔ پتہٕ کوٚر نہٕ مےٚ اَوَے کُنہِ جایہِ اٮ۪پلایی۔ میں پھر سیدھے نویرا گئی، وہاں انٹرویو دیا تو وہاں میں نے 19 سال جاب کی پھر۔ واہ، وہ 19 سال کا ایکسپیرینس اور آپ ہمارے لیے ہے نا مدر فگر جیسے ہیں، ماجہِ برابر چھِو تُہۍ۔ موجی۔ تہٕ ییٚتنَس یژھٕ ہا بہٕ اَکھ کَتھ تۄہہِ نِش زانٕنۍ۔ تُہۍ چھِو سانہِ خٲطرٕ اَکھ انسپریشن، چھُو نا، مطلب آج کل کے جو مما بابا ہوتے ہیں نا، وہ اکثر جو ہے نا اپنے بچوں کو کیا کرتے، تِم چھِ یَژھان پنٛنٮ۪ن بَچَن 24 گٲنٛٹہٕ تِمَن نظر تھاوٕنۍ۔ تُہۍ چھِو اَکھ ڈِفرنٛٹ کٲم کَران باقیو نِش، کیونکہ کلاوڈ کِچن تہِ چھِ آزٕ واریاہ چلاوان۔ کہِ تۄہہِ آوٕ زانٛہہ یُتھ کانٛہہ خیال کہِ مطلب وۄنۍ کلاوڈ کِچن پَتہٕ ہٮ۪کا بہٕ بیٚیہِ کینٛہہ کٔرِتھ؟ نہ، سُہ کَرِ ہا اِنسان، کٔرِتھ ہیٚکہِ کینٛہہ تہِ۔ اگر بہٕ وٕنکیٚس تہِ یژھٕ، بہٕ ہٮ۪کہٕ بیٚیہِ، مےٚ چھِ وَنان أڑۍ، "ہے، وۄنۍ کَر ژٕ بیٛاکھ۔" مےٚ چھُ ایون مجھے یہ ڈاکٹر، مطلب یہ دوا یوا، یہ مجھے بہت ہے، مجھے اپنا بھتیجا ڈاکٹر، وۄنۍ چھُ مےٚ وَنان کُنہِ ساتہٕ، اگر بہٕ کِلنِک ترٛاوٕ ہا، بہٕ تھاوَتھ ژٕے نٔرٕس۔ مطلب مگر اب ایج بھی جاتی ہے نا، دن بہ دن انسان اب کتنے کام کرے گا۔ دُنیاہَس منٛز چھُ پَتہٕ ٲخٕر اِنسانَس ایج تہِ گژھان، تہٕ نَتہٕ ہیٚکہِ اِنسان کینٛہہ تہِ کٔرِتھ کُنہِ تہِ ایج منٛز۔ یہِ چھُنہٕ خۄدا رٔچھِن ایج، اَتھ چھُے نہٕ کانٛہہ کہِ نہ یہِ چھُ بوٚڑ، یہِ چھُ ہُہ، اَتھ کینٛہہ تہِ ہیٚکہِ اِنسان کُنہِ وِزِ تہِ کٔرِتھ۔ آپ تو چھوٹے چھوٹے بچے ہو، آپ تو کچھ بھی کر سکتے ہو اپنی زندگی، آپ تو 10 کام بھی اکٹھے کر سکتے ہو، تُہُنٛد چھےٚ وۄنۍ الگ حساب۔ پَتہٕ چھُ پٮ۪وان عمرِ ہُنٛد تہِ خیال چھُ گژھان۔ نہیں، اور ہمت بھی نہیں رہتی ہے نا انسان کو، کیونکہ اس میں بھی ہے ہیکٹک، آرڈرز لینا، آرڈرز یہ پر پھر سارٹ کرنا، پھر بنانا۔ کوکنگ تو میں پہلے، مطلب ماشاءاللہ میں خود ہی کرتی ہوں، کوکنگ زیادہ میں خود ہی کرتی ہوں، مطلب اب ہیلپ لیتی ہوں، مطلب ہیلپرز ہیں میرے پاس چار پانچ۔ کۭتیاہ ہیلپر چھِو تۄہہِ؟ چار پانچ ہیں۔ اچھا، مطلب تُہۍ چھِو وۄنۍ روزگار تہِ دِوان باقین؟ ہاں ہاں، میرے سے وہ تو ہے، وہ تو ہے۔ مجھے ایک فیملی بھی ہے اور ایک اس کے بعد بھی میرے دو۔ چھُنہ مطلب الگ الگ ایکسپیرینس چھُو تۄہہِ، گۄڈٕ ٲسِو تُہۍ کٲنٛسہِ انڈر کٲم کران، وۄنۍ چھُو تۄہہِ انڈر کانٛہہ کٲم کران، یُتھ ایکسپیرینس۔ مےٚ چھِ ماشاءاللہ ورکر تہِ اصل، مطلب ایک ہی فیملی، مطلب ایک ہی سائیڈ سے ہیں وہ، مطلب بہت اچھے لوگ ہیں، بہت اچھے لوگ۔ فیوچر پلانز کیٛاہ چھُو تۄہہِ اتھ بزنس؟ انشاءاللہ یِہوٚے بڑاوو، یہِ چھُ بڑاوُن، برونٛٹھ برونٛٹھ پکناوو یہِ۔ تۄہہِ چھُو ترٛاوُن نہٕ کینٛہہ، ترٛاوُن نہٕ کینٛہہ، کیٛازِ گِو اپ نہیں۔ نہیں نہیں، چھوڑیں گے نہیں اب، کیونکہ مطلب اب 5 سال جس انسان دیتا ہے کہ مطلب کُنہِ چیٖزس سۭتۍ ییٚلہِ 5-6 ؤری دِمو، آپ کو پتہ ہے کہ جب کلاؤڈ کچن کھولے تھے، سب سے پہلے میرا تھا۔ ٹھیٖک۔ نہ، کیٛازِ کہِ وۄنۍ چھُو تۄہہِ زانان لوٗکھ، ٹِفن سٔروِس چھُنہ زبانہِ پٮ۪ٹھ یِوان، لوٗکَن چھُ ناو پٮ۪وان یاد۔ نہیں، ٹفن سروس تو ایک کرتی ہے، وہ تو اوبویسلی ان کے دماغ میں وہ چیز آتی ہی آتی ہے۔ نہیں، اب آتے ہیں، یہی میں نے بولا نا، ہم ٹفن بھی سٹارٹ کرتے، کیونکہ مجھے آتے ہیں اکثر لوگ کہ میم ٹفن چاہیے، مگر اب یہ ایشو آ رہا ہے کہ ڈیلیوری کا۔ اگر میں نے بولا کہ اگر کسی جگہ بلک میں ہوں گے تو میں لوں گی، ٹفن بھی میں لیتی ہوں، پھر کوئی مسئلہ نہیں۔ میں نے JVC کا لیا تھا پچھلے سال، وہ ڈاکٹرز تھے 8-10، تو ان کا میں لیتی تھی۔ ہاں، کیونکہ کوانٹٹی میٹر۔ کوانٹٹی میں اگر ہوگی، کیونکہ اس میں ہمیں ڈیلیوری چارج کا پھر ایشو نہیں رہتا ہے، وہ تو کنٹریبیوٹ ہوتا ہے نا، پھر 10-15 بندوں میں کنٹریبیوٹ ہوتا ہے، اسی لیے۔ فاینانشل اسسٹنس کٔمۍ سٕنٛدِ تھرٛوٗ مِلیو تۄہہِ گۄڈٕنیتھ ییٚلہِ تۄہہِ یہِ سٹارٹ کوٚروٕ، کٔمۍ کوٚرنو تۄہہِ اَتھ مدد؟ نہیں، مجھے مدد کی ویسے ضرورت نہیں تھی، اتنا بھی نہیں تھا، اللہ بچائے۔ میں نے آپ کو پہلے ہی بولا کہ میری کوئی نیڈ نہیں تھی ایسی، مےٚ اوس نہٕ تیوٗتاہ یہِ۔ البتہ جب کووِڈ کی وجہ سے ہمارا یہ ہینڈی کرافٹ بزنس تو بالکل بند ہو گیا اور ہمارے باہر شاپ وغیرہ بند ہو گئے، تو ان دنوں کچھ نہیں تھا، ییٚتہِ تہِ اوس پتہٕ آسان بنٛدٕے، أنٛدرَے ٲسۍ بِہِتھ آسان۔ پہلے ہم کیرلا میں ہی تھے جب یہ کووِڈ تھا، اَسہِ اوس کیرلَس منٛز بِزنِس حظ، بیٚیہِ لیہَس منٛز چھُ اَسہِ وٕنکیٚس تہِ چلان، شُکُر خۄدایَس کُن۔ تہٕ تَمہِ دۄہ گوٚو پَتہٕ بالکل ٹھپ حظ، تَمہِ دۄہ اوسُے نہٕ پَتہٕ کینٛہہ، اسی لیے تو فاینانشل پرابلم اتنی نہیں تھی کہ مطلب خۄدا رٔچھِن وۄنۍ اوس مےٚ سپورٹ کانٛہہ کسی کا، وہ نہیں تھا۔ میرے ہسبنڈ ہی تھے میرے ساتھ، شکر اللہ کا۔ وٕنکیٚس چھُوا تۄہہِ کانٛہہ، مطلب، شُرۍ اَتھ منٛز سپورٹ کران؟ بچے تو اب مطلب اپنے اپنے کاموں کے ساتھ ہیں، مگر مےٚ تہِ چھُ تِمن، مےٚ چھُ نا گۄڈٕ تہِ گۄڈے میلیومُت، وۄنۍ چھِ مےٚ تہِ ہمت بڑیمٕژ، وۄنۍ چھُنہٕ مےٚ ضوٚرَتھ کٲنٛسہِ ہِنٛدِ سپورٹُک کہِ وۄنۍ کَرِ نہٕ مےٚ کانٛہہ، مطلب وہ بھی خوش ہیں ماشاء اللہ، تِمن تہِ چھُنہٕ کانٛہہ یہِ یِوان کہِ ہِنڈرَنس نہیں آتی ہے، کچھ نہیں۔ یہ مجھے وہ کبھی بولتے ہیں بچے کھیل کھیل میں ہی، تہٕ ژٕ چھَکھ سیلیبریٹی، ژٕ چھَکھ ہُہ، مطلب بہت کرتے ہیں۔ نہیں، وہ میرے بچوں نے بھی مجھے بہت سپورٹ کیا۔ میری ماشاءاللہ دو بیٹیاں ہیں اور ایک بیٹا ہے۔ آپ کی بیٹیاں کیا کرتی ہیں؟ میری بیٹی، اس نے بڑی والی نے MBA کیا ہے، تو وہ جاب کرتی ہے۔ دوسری ڈاکٹر ہے اور میرا بیٹا انجینئر ہے۔ واہ، آپ نے اب ڈفرنٹ راستہ جو ہے وہ چنا ہے۔ یہِ مطلب کانٛہہ آوٕ تۄہہِ یہِ زانٛہہ یہِ خیال کہِ مطلب ییٚلہِ اِنسان چھُنہ بِزنِسَس منٛز آسان، پَتہٕ چھُ وَنان کہِ وۄنۍ گژھِ یُس مےٚ نیٚچوٗ آسہِ سُہ تہِ گژھِ بِزنِس مینٕے بَنُن، کیٛازِکہِ وۄنۍ کَتھ چھُ تٔمِس باقٕے کانٛہہ چیٖز کَرُن؟ کوئی پریشر ایسے آپ نے بیٹے کو دیا؟ نہیں، نہیں، کچھ نہیں۔ آج کل کے بچوں کو ایسا نہیں ہونا چاہیے، کیونکہ مطلب اگر ماں باپ، دیکھو، وٕچھِو، وٕنکیٚس چھُ دور سُہ چلان کہ اگر مول موج بچس کرِ نا زیادٕ، سُہ گژھِ، مطلب، سُہ چھُ ڈِپریس گژھان۔ بالکل۔ وہ بہت ڈِپریس ہوتا ہے کہ وہ میں کیا کروں۔ ایسا کچھ نہیں ہے۔ مےٚ چھُنہٕ، اچھا، خۄدا سُنٛد شُکُر، اَسہِ چھُ پَنُن بِزنِس چلان، تو اور یہ فوڈ سروس کا بھی ہمارا چلتا ہے، تو مگر میں نے ایسا کچھ نہیں۔ جب بچے کرتے ہیں، کرنے دو ان کو، اگر ان کو آئے گی اس میں انٹرسٹ تو کریں گے آگے، آگے تو ان کو ہی بڑھانا ہے نا۔ مطلب، مگر وۄنۍ چھِ بٔڑ چھِ، چھوٹی والی ڈاکٹر ہے، وہ کہاں اس پروفیشن میں جائے گی، بالکل۔ کوکنگ میں۔ البتہ کرے گی ہیلپ تھوڑا سا، جہاں اس کو مجھے چاہیے کچھ ہیلپ، وہاں کرے گی۔ سوشل میڈیا کُس چھُو تُہۍ ہینڈل کران؟ سوشل میڈیا میں خود چلاتی ہوں، انسٹا وغیرہ بھی، انسٹاہَس منٛز چھِ مےٚ تھوڑا بچی کران ہیلپ، واٹس ایپ وغیرہ میں خود چلاتی ہوں، باقی ابھی میں تو یہ سارا خود ہی چلاتی ہوں۔ مطلب مگر آگے میرا ارادہ ہے کہ کیونکہ یہِ چھُ اکھ دٮ۪مٲغی کٲم، ہاں، بالکل۔ تو آگے میرا ارادہ ہے کہ وۄنۍ تھاوَن بہٕ اَتھ کانٛہہ۔ اَتھ خٲطرٕ تہِ کانٛہہ اَتھ نفر۔ خٲطرٕ کانٛہہ۔ کۭتیاہ نفرن بیٚیہِ چھُ یہِ تہِ خوش قسمتی کہ مطلب ایک بندے سے چار بندوں کی جاب ملتی ہے، وہ بھی ایک ہے، وہ تو ہے، وہ میں سوچ رہی ہوں۔ ابھی تو کرتی ہوں، شُکُر خۄدا سُنٛد، وُنہِ چھُس بہٕ پانے پکناوان۔ انشاءاللہ برونٛٹھ کُن چھُم اِرادٕ کہِ اَتھ تہِ تھاوون پَتہٕ کانٛہہ ہینڈل کرنہٕ خٲطرٕ۔ کۭتیاہ نفرن چھُو تُہۍ وٕنکیٚس روزگار دِوان؟ کۭتیاہ؟ روزگار چھُ، اگر بوزو، اَکھ چھِ مےٚ گرِ پانٛژھ نفر، بیٚیہِ چھُ، کیٛاہ چھِ وَنان، مےٚ باقٕے تہِ چلان اَتھ سۭتۍ، مطلب جیسے بوچر ہے، اس کو بھی ملتا ہے میرے سے، ویسے سبزی والا ہے، جیسے باقٕے گاڈٕ وول چھُ یا کۄکَر وول چھُ، اہن حظ، یِمَن تہِ چھُنہ میلان۔ تۄہہِ اوسوٕ نہٕ وۄنۍ فِکسٕڈ تھٲومٕتۍ دُکان؟ آ، اَسہِ چھِ فِکسٕڈ حظ، اَسہِ تِم تہِ خۄدایَس حوالہٕ، تِم تہِ اگر وٕنکیٚس چھِ مےٚ تیٖژاہ پَردٕ ییٚتہِ، اگر بہٕ لَچھَن منٛز تہِ تُلان چھُ کٲنٛسہِ نِش مال، تیوٗتاہ چھُ آسان پَتہٕ، پَتہٕ چھِ پَردٕ ییٚتہِ بَروسہٕ چھُ بَڑان۔ بوٚڑ چیٖز۔ ییٚلہِ اِنسانَس کٲنٛسہِ پٮ۪ٹھ بَروسہٕ چھُ گژھان، بیٚیہِ چھُ پَتہ وۄنۍ کار حظ چھُ سٹینڈ تہٕ اَتھ چھُ پَتہٕ شُکُر خۄدایَس کُن پَکان۔ نہ، بیٚیہِ چھُنہ أکِس اِنسانَس روزان پَتہٕ، ییٚلہِ أسۍ کٲنٛسہِ دُکاندارَس نِش چھِ ڈیلی گژھان کانٛہہ چیٖز، تٔمِس چھُ پَتہ یہِ چھُ میون خٔریٖدار، یہِ گژھِ نہٕ میٛانہِ وَرٲے کُنُے، اگر بہٕ أمِس سرٛوگ دِمہٕ، درٛوگ دِمہٕ، یہِ چھُ مےٚ، یہِ نہ، نہ، ساروی کھۄتہٕ چھُ بیٚیہِ صاف میلان حظ۔ بہٕ وَنو، آز تُلو أسۍ أکِس نِش، پَگاہ تُلو بیٚیِس نِش، تَمہِ سۭتۍ چھُنہٕ حظ، تَمہِ سۭتۍ چھُ گژھان، مطلب، صاف تہِ چھُنہٕ ہٮ۪کان۔ ہُپٲرۍ چھِ أسۍ وَنان کہِ ہایجیٖن چھِ ساروی کھۄتہٕ بٔڑ، یَپٲرۍ چھِ أسۍ وَنان کہِ یہِ حظ چھُ گَریُک صاف شفاف، مگر یہِ گژھِ نا صافٕے آسُن۔ اِوٕن کہِ، مطلب، اَسہِ چھُ پُج تہِ گٔنٛڈِتھ مازَس خٲطرٕ، اگرے أسۍ دوٚیمِس نِش چھِنہٕ أسۍ اَنان کینٛہہ کہِ اَسہِ چھُنہٕ آسان بَروسہٕ کہِ خبر یہِ کیُتھ تہِ دِیہِ، کیٛاہ نہٕ دِیہِ۔ میں نے بولا، اِوٕن کہِ میرے کسٹمر بھی کبھی بولتے ہیں کہِ تۄہہِ چھُو ماز واریاہ صاف آسان، تُہۍ کَتہِ چھِو یہِ اَنان؟ بہٕ چھَس وَنان، اَسہِ حظ چھِ آسان گٔنٛڈتھٕے۔ ریٖسٮ۪نٛٹلی یُس چھُ، مطلب، گٔیاو اَکھ حٲدثہٕ اَکھ کٔشیٖرِ منٛز، روٹَن میٖٹ رَٹیٛاوُکھ، تَمہِ سۭتۍ پیٚیاوٕ تۄہہِ کانٛہہ اِفٮ۪کٹ اَتھ؟ نہ حظ نہ، مےٚ پیوٚو نہٕ کانٛہہ اَثر۔ ییٚلہِ نہٕ مےٚ روٹَن اوسُے تہٕ بہٕ کیٛاہ، اَسہِ چھُیی نہٕ سُہ، اَسہِ چھُنہٕ سُہ بیٚیہِ دَگنُک چھُنہٕ حظ اَسہِ سِسٹَمٕے تھوٚومُت۔ اَسہِ چھُنہٕ، مطلب، رِستہٕ کَباب گۄشتاب چھِنہٕ أسۍ بَناوٲنی حظ۔ کیونکہ اس میں، مطلب، گھر کا جب ہوگا تو سُہ کَتہِ وازوانَس منٛز کَتہِ کَران چھِ تبدیل۔ اب کسی کا کبھی کبھار ہم خود بھی ایک وازا سے لیتے تھے، تَتھ منٛز گوٚو اَسہِ پانَس تہِ ڈاوُٹ فُل تَمہِ ساتہٕ کہِ خبر یہِ کیُتھ میلہِ بازرٕ۔ تِم چیٖز چھِنہٕ حظ مےٚ کینٛہہ تہٕ مےٚ پیوٚو نہٕ تَمہِ سۭتۍ کانٛہہ اَثر۔ نہ، ییٚتہِ چھُ یہِ، مطلب، اکثر جو ہے نا، مطلب، جو چھوٹے بچے ہوتے ہیں، ان کو باہر کی چیزیں اچھی لگتی ہیں، because they نو کہ لائک یہ پیور ہو سکتا ہے، because ان کو ریئلٹی نہیں پتا ہوتی ہے۔ مطلب، تُہۍ چھُو اَسہِ سانہِ خٲطرٕ اَکھ اِنسپِریشَن، ماجہِ برابر چھُو۔ بیٚیہِ تۄہہِ چھُو آسان دُنیا وٕچھمُت کہِ کُس کیُتھ چھُ، کُس کیُتھ صاف ہیٚکہِ رٔنِتھ۔ اور آج کل جو ہے نا، پرزرویٹیوز کا زیادہ استعمال کیا جاتا ہے، کوئی بھی چیز بنیں گی تو اس میں، مطلب، أسۍ چھِ وٕچھان رنٛگ چھِ ترٛاوان یا کینٛہہ مسالہٕ چھِ یِتھۍ ترٛاوان، ییٚمہِ سۭتۍ پَتہٕ اِفٮ۪کٹ چھُ گژھان لُکھ۔ کانٛہہ یُتھ چیٖز چھُوا تُہۍ پنٛنِس چیٖزَن نہ حظ، نہ۔ اَسہِ منٛز نہ چھُ اَسہِ کانٛہہ پرٛزرویٹِو، نہ چھُ کانٛہہ، أسۍ چھِ بالکل شوٚد مصالہٕ ترٛاوان، یُس گَرَس منٛز، اگر تُہۍ گَرِ ٲسِو رَنان، تُہۍ یہِ ترٛاوان چھِو، تی چھِ أسۍ تہِ ترٛاوان حظ۔ تہٕ مےٚ ووٚنمو تۄہہِ گۄڈٕنٮ۪تھٕے کہِ مطلب وۄنۍ چھُ آسان کٲنٛسہِ رَننُک ٹیکٹَس منٛز فرق آسان۔ مطلب اَکھ نفر چھُ رَنان، سُہ ترٛاوِ، سُہ دی 10-5 مِنَٹ، پَتہٕ کَڑِ ؤلۍ ؤلۍ، تَتھ کَتہِ آسہِ ٹیسٹ؟ اَتھ چھُ تھوڑا پیشَنس، اَتھ چھُ اِنسانَس آرام سان رَنُن تہِ، بیٚیہِ ساروی کھۄتہٕ پیار محبتہٕ سان یُس بَناونہٕ یی تہٕ تَتھ چھُ گژھٲنی مَزٕ، تَتھ گژھِ اَصٕل۔ ییٚلہِ اِنسان مطلب انٹرسٹ جس میں ہوگی، انٹرسٹ سے بنائے گا کوئی چیٖز۔ کانٛہہ چھُ یِتھَے پٲٹھۍ بیٚگَر پٮ۪ٹھ ترٛاوِ ؤلۍ ؤلۍ ہاکھ، کَڑِ واپَس، سُہ کَتہِ گژھِ اَصٕل؟ سُہ گژھِ نہٕ، نہ چھُ اَسہِ کانٛہہ پرٛزرویٹِو، نہ چھِ أسۍ کانٛہہ کَلَر ترٛاوان۔ اَمہِ نِش گژھِ ہر کانٛہہ کسٹمَر میون، یِم چھِ آلریڈی تہٕ یِم نٔے یِن، تِمَن چھَس بہٕ وَنان کہِ اَسہِ چھُنہٕ کَلَر وَلَر آسان حظ کینٛہہ، أسۍ چھِنہٕ بالکل تہِ کانٛہہ کَلَر ترٛاوان کُنہِ چیٖزَس۔ ایون کہ ہم ڈیزرٹس بھی بناتے ہیں، باقی میٹھا ویٹھا بھی بناتی ہوں میں۔ گاجر کا حلوہ، سوجی کا حلوہ، فرنی وغیرہ، مَسامَس تہِ چھُ چَلان اَسہِ تہٕ مگر تِم چیٖز چھِنہٕ ترٛاوان أسۍ کینٛہہ۔ ریسٹورنٹس پہ جو آج ڈفرنٹ چیزیں ملتی ہے، افغانی چکن ہو، چکن قورمہ ہو یا کچھ بھی ہو، لائک ڈفرنٹ ملتا ہے کچھ، آپ اس میں سے کچھ بناتے ہیں؟ نہیں، تھوڑے سے میں نے ایڈ کیے ہیں خود ہی، مگر وہ ماشاءاللہ وہ بھی ٹھیک ہوتے ہیں، کیٛازِکہِ ریسٹورنٹن ہُنٛد چھُ الگ آسان حساب۔ بالکل۔ اَکھ چکن 65 میں بناتی ہوں، چلی چکن میں بناتی ہوں۔ ٹھیک۔ تو وہ تو میں گھر اپنے ہی حساب سے بناتی ہوں، گھر کے حساب۔ اور یہ بٹر چکن میں بناتی ہوں۔ ٹھیک۔ ہاں، یہ جو ہمارا ایک مینیو ہے برابر، مطلب اس میں میں نے مینشن سارا کیا ہے۔ اچھا، تۄہہِ چھُو اکھ پرٛایز تھوٚومُت؟ اہن حظ، مینشن اکھ کٔرِتھ۔ پرٛایز تہِ، بیٚیہِ تھوٚومُت پَنُن مینیو بَنٲیِتھ کہِ کیٛاہ کیٛاہ چھُ ڈیزرٹَس منٛز، کیٛاہ چھُ مٹنَس منٛز، کیٛاہ چھُ چِکنَس منٛز، کیٛاہ چھُ پنیر میں کیا ہے۔ ایون کہ مطلب جیسے ہم گھر میں بناتے ہیں، دال تہٕ ٹھوٗل چھِ بَناوان، ٹماٹر تہٕ ٹھوٗل چھِ بَناوان، ژوٚکۍ وانٛگن چھِ بَناوان، اَلہٕ یَکھٕنۍ چھِ بَناوان، وہ میں سب بناتی ہوں۔ تو اور مجھے آرڈرز ہوتے ہیں اس کے بھی۔ تِمے آرڈر تہِ چھُو تۄہہِ مِلان؟ وہی۔ کیونکہ مطلب تُہنٛدِس نہیں، ایکچولی کیا ہے کہ مطلب کشمیر میں ہے ورکنگ لیڈیز۔ ہاں۔ ورکنگ لیڈیز، تِمن بِچارٮ۪ن چھُنہٕ تیوٗتاہ ٹایم آسان۔ تہٕ تِم چھِ بِچارِ وَنان، وۄنۍ اگر اَسہِ بَنہِ، بَنٲیہِ گَریُک بَنہِ تہٕ اس لیے۔ بیٚیہِ گَریُک چھُ شوٗژ بیٚیہِ گَریُک تہِ شوٗژ۔ بیٚیہِ چھُنہٕ کانٛہہ یَژھان کُکِنٛگ کَرُن تہِ۔ مےٚ ووٚنوُ نا تۄہہِ گۄڈٕنٮ۪تھٕے یہِ کَتھ کہِ کانٛہہ چھُ وَنان، اَکھ سیُن تہِ چھُ تٔمِس گۄبان رَنُن۔ سُہ چھُ دَپان، بالکل۔ وۄنۍ چھُم سیُن رَننُے۔ ییٚلہِ اِنسان تھٔکِتھ ژھٕنِتھ آو، پَتہٕ چھُ تٔمِس سورُے گۄبان۔ ہاں، اس لیے وہ تٔمِس چھُ واتان صاف شفاف گَرٕکۍ پٲٹھۍ تہٕ سُہ چھُ آرڈر کَران۔ کیٛازِکہِ تُہۍ وٕچھِو، ییٚلہِ تُہۍ بجٹ فرٛٮ۪نٛڈلی تہِ ٲسِو دِوان یا ہم دیکھتے ہیں ریسٹورنٹ سے آپ فار بیٹر دیتے ہو۔ نہیں، اب بجٹ کے حساب سے دیکھیے، ہمیں خود کا بھی سوچنا ہے۔ مجھے ہے نا، اب ہم بولیں گے، کوئی بولتا ہے، کوئی کسٹمر ہے، یہِ گَریُک چھُ، یہِ چھُ تھوڑا درٛوگ۔ مطلب، ان کو سوچنا ہے کہ مطلب، مےٚ ما چھُ آسان، وٕچھ، اَکھ چھُ مےٚ آسان گَریُک، مطلب، ایک تو ہر ایک چیز تو ڈالنا ہے، مسالے بھی، یہاں سے پھر ڈبے بھی لانے ہوتے ہیں ہمیں، پھر پالیتھینز دے جس میں ڈالیں گے، پھر ورکرز کا بھی سوچنا ہے، جو مجھے ہیلپرز ہیں ان کو بھی، مطلب، یہِ چھُ اَکھ ایسے بولے گا تہٕ یہِ کیٛاہ، یہِ چھُ گَریُک، یہِ آسہِ نہٕ سَستَے۔ مگر اب اکارڈنگ ٹو، مطلب، ہم بھی اتنا مارجن نہیں رکھ، مگر پھر بھی جیسا ہوتا ہے، مطلب، ایٹ لیسٹ فار بیٹر تو ہوگا ریسٹورنٹ سے، کیونکہ ریسٹورنٹ کی خرچہ بھی اس میں بہت ہے۔ ہم بولیں گے نا کہ کوئی بولتا ہے کہ مطلب، یہِ ما چھُ گَرَس منٛز بِہِتھ گژھان تیار، مگر تہِ چھُنہٕ اَندان کینٛہہ۔ یہِ چھُ گژھان، اَتھ چھُ خرچہِ تہِ حظ برابر آسان، اَتھ چھُ خرچہِ تہِ واریاہ آسان۔ آ، البتہ چھُ وۄنۍ بیٚیِس، مطلب، اَکھ گوٚو گَرِ رَنُن، تٔمِس چھُ تُلُن تہٕ رَنُن، بیٚیہِ چھُ پَتہٕ بیٚیِس جایہِ اَنناوُن، سُہ چھُ برابر، یہِ تہِ چھُ ریسٹورنٹٕے اگر بوزو آسان، مگر وۄنۍ چھُ یہِ گَریُک، یہِ چھُ صاف شفاف، یہِ چھُنہٕ، اَتھ منٛز چھِنہٕ پرٛزرویٹِو یا باقٕے چیٖز چھِنہٕ اَتھ منٛز۔ کینٛہہ ایگزِبِشنز وغیرہ منٛز چھُو؟ نہیں، نہیں، میں نہیں کرتی ہوں زیادہ اٹینڈ، مےٚ آیے واریاہ آفر تہٕ میں نہیں جاتا ایگزِبِشن میں، مجھے جانے کی ضرورت بھی نہیں ہے۔ کیونکہ تۄہہِ چھُو وۄنۍ اَسہِ چھُ آلریڈی بَنیومُت حظ یہِ پَنُن کسٹمر بیس، بہٕ چھَس نہٕ حظ ایگزِبِشن ویگزِبِشن کران کینٛہہ۔ اچھا، تۄہہِ چھُو خۄدایَس حوالہٕ۔ انٹرویوز دیے میں نے بہت سے، مگر شُکُر خۄدایَس کُن، مجھے ایگزِبِشن ویگزِبِشن میں نے کوئی نہیں۔ آز کل چھِ سٲری وۄنۍ کلاوُڈ کِچن چلاوان، تُہۍ وٕچھِو، یہِ چھِ اَصٕل کَتھ۔ مےٚ ؤنِو تۄہہِ یِہوٚے کَتھ، مےٚ دوٚپمو ییٚمہِ ساتہٕ حظ مےٚ کوٚر سٹاٹ، کوٚر اَسی۔ تَمہِ ساتہٕ اوس نہٕ کٕہٕنۍ۔ تَمہِ ساتہٕ اوس نہٕ کٕہٕنۍ۔ تَمہِ پَتہٕ چھِ وۄنۍ واریاہ، وٕنکیٚس چھِ واریاہ۔ پَتہٕ چھُ بیٚیہِ پَنُن پَنُن ٹیسٹ، پَنُن پَنُن ایریا۔ بہٕ وَنو تۄہہِ، مےٚ چھِ اَپٲرۍ یِم تہِ آسان، لال بازار کے بھی ہیں، مطلب دور دور کے ایریا۔ مجھے کبھی گاؤں سے بھی آتے ہیں لوگ کہ میم، آپ کو سروس نہیں ہے یہاں اویلیبل۔ بہٕ چھَسَکھ وَنان، اگر آپ کو چاہے، آپ خود لے لو، پک کرو آپ، پک کرو، کوئی نہیں ہے۔ نہ، کلاوُڈ کِچن چھِ آز کل، مطلب، زیادٕ وۄنۍ چلاوان۔ نَتہٕ چھِ واریاہ۔ بٹ کہیں نہ کہیں چھُنہ اکھ اللہ تعالیٰ کٔرۍتن سارنٕے پَنٕنۍ پَنٕنۍ روزگار۔ نہ، بہٕ وَنو تۄہہِ، بہٕ وَنہٕ بہٕ یۄس چلاو تہٕ نہ۔ سُہ چھُنہٕ چلان۔ بہٕ وَنو، ییٚتہِ چھِ آسان حظ کُنہِ جایہِ دُکان پانٛژھ، تِم چھِ آسان پانٛژوٕنی ہیُوٕے کینٛہہ کٕنُن۔ روزگار۔ تہٕ مگر اللہ تعالیٰ چھُ دِوان سارنٕے ریٖزِق۔ سُہ چھُ دِوان سارنٕے، مطلب، کٲنٛسہِ ہُنٛد ریٖزِق چھینُن چھُنہٕ جان۔ بِلکُل۔ یا أسۍ کیٛازِ کَرو پَتہٕ کٲنٛسہِ سۭتۍ مان مان کیٛاہ چھُ؟ یِتھ پٲٹھۍ أمِس اِنسانَس پانَس چَلہِ، تِتھ پٲٹھۍ کَرِ۔ وٕنکیٚس چھُ کلاوڈ کِچن سٲری چلاوان، یِتھ کٔنۍ تۄہہِ مےٚ ووٚنوُ، مگر تِمن چھِ کینٛہہ کینٛہہ ڈِفکَلٹیٖز فیس پٮ۪وان کَرٕنۍ، مگر تَمہِ سۭتۍ چھِ تِم گژھان ڈِماٹِویٹ۔ تِمن کیٛاہ ہیٚکِو تُہۍ ؤنِتھ؟ نہ، ڈِماٹِویٹ چھُنہٕ گژھنُک ضوٚرَتھ کینٛہہ۔ سُہ چھُ گۄڈٕ، مےٚ ووٚنوُ تۄہہِ گۄڈٕنیتھٕے، اِنسانَس چھُ کینٛہہ کینٛہہ مُشکِلات ہر وِزِ، ہر کٲنٛسہِ اِنسانَس چھُ ہر کُنہِ کاربارَس منٛز کینٛہہ مُشکِل یِوان۔ بِلکُل۔ سُہ کاربار ٲسۍتَن یا سُہ جاب ٲسۍتَن، جابَس منٛز تہِ بہٕ وَنو تۄہہِ، اگر تُہۍ ژٕچ وَنَے بہٕ، ژٕ چھَکھ مےٚ بٔچی، بہٕ وَنَے ژےٚ، مطلب، ژٕ آسَکھ کانٛہہ جاب کَران، گۄڈٕنیتھٕے ما روزنَے ژےٚ ساسہٕ بٔدۍ رۄپیہِ۔ نہ، نہ، نہ۔ مطلب، گۄڈٕنیتھ چھُے ژےٚ تھوڑا کَرُن اَتھ برداش۔ اگر ژےٚ پَنُن تہِ پیٚیہِ اَتھ، مطلب، وہ ہوتا ہے بِزنِس میں ایسا ہوتا ہے کہ اگر پَنُن تہِ اِنسانَس یورُک تہِ گژھِ، مگر وارٕ وارٕ چھُ پَتہٕ شُکُر خۄدایَس کُن یہِ پانَے گژھان۔ تِمَن پَزِ نہٕ ڈِماٹِویٹ گژھُن۔ لاسٹَس پٮ۪ٹھ کانٛہہ میسیج سانٮ۪ن بوزَن والٮ۪ن تہٕ وٕچھَن والٮ۪ن تام یہِ تُہۍ ہیٚکِو ؤنِتھ؟ بوزَن والٮ۪ن چھَس بہٕ یِہوٚے میسیج دِوان کہِ محنت کٔرِن ہر کانٛہہ، ہر کانٛہہ، بیٚیہِ ایج میٹر چھُنہٕ کِہیٖنۍ کَران، بیٚیہِ بٔچِیَن خاص کر یِم گَرَن منٛز بِہِتھ چھِ۔ ویسے بہت لایٹ آیہِ ہے، واریاہ چھِ آمٕتۍ، تُہۍ وٕچھِو، اب نہیں ہے کہ میرا کلاؤڈ کچن ہے تو بس، یا کلاؤڈ کچن ہے کسی کا، یا باقی چیزیں بھی چلاتے ہیں اب لوگ، لڑکیاں بہت، اب کوئی بوکے بناتی ہیں، کوئی کچھ کرتی ہے، مطلب، أڑۍ چھِ بَناوان گَرَن منٛزٕے کینٛہہ، گاؤں میں بھی آدھے فارم ہاؤس چلاتے ہیں، آدھے وہ شیپ کا بناتے ہیں، مطلب، بہت چیزیں کرتے ہیں۔ تِمن کَرُن پَزِ اِنسانَس۔ بیکاری سے، دَپان، بیکار کھۄتہٕ چھُ اِنسان کُنہِ کارَس منٛزٕے اگر روزِ، بیٚیہِ چھُ ٹٮ۪نشَن فری روزان، نہ چھُس ٹٮ۪نشَنٕے، نہ چھُس کِہیٖنۍ۔ بیٚیہِ چھُ ہٮ۪کان کٲنٛسہِ سۭتۍ، مطلب، کٲنٛسہِ ہٕنٛز کَتھ چھُنہٕ ہٮ۪کان کٔرِتھ، تَتٮ۪ن تہِ چھُ ثوابٕے میلان۔ تَتٮ۪ن تہِ چھُ ثواب، ییٚلہِ پانَس روٗد آوُر، وۄنۍ کَتہِ آسٮ۪س فرصت ہُمۍ سٕنٛز کَتھ، ییٚمۍ سٕنٛز کَتھ کَرنَس؟ نہ، یوٗتاہ أسۍ اِنسان بِزی چھُ روزان کُنہِ کامہِ منٛز، أسۍ چھِ تیوٗتاہ چھُ مایِنٛڈ تہِ سیٹ روزان، ٹٮ۪نشَن فری چھُ روزان ساروی کھۄتہٕ۔ ہَتو، مطلب، بَلایو نِش، ہَتو ٹٮ۪نشَنو نِش چھُ دوٗر روزان اِنسان۔ ییٚلہِ بِزی روٗد، پَتہٕ ییٚلہِ نہٕ ٹایمٕے اوسُس تیوٗتاہ، تہٕ سُہ چھُ دَپان پَتہٕ، وۄنۍ اگر مےٚ کینٛہہ ٹایم میلیو، بہٕ کَرٕ ہا تھوڑا آرامٕے، وۄنۍ کَتہِ کَرٕ بہٕ ہُہ کَتھ تہٕ یہِ کَتھ۔ ہاں، کیونکہ اچھی بات ہے، مطلب، گَرَن منٛز تہِ ہٮ۪کان چھُ اِنسان کینٛہہ تہِ سٹارٹ کٔرِتھ، چھُنہٕ ضروٗری کہِ أسۍ چھِ وٕچھان آز کل لُکھ چھِ کَران سٹارٹ پننہِ گَرو پٮ۪ٹھٕے۔ أسۍ وٕچھوکھ لۄکچہِ لۄکچہِ کورِ چھِ آز ریزن آرٹِسٹ یا کوئی کیلیگرٛافی آرٹِسٹ یا کوئی۔ وۄنۍ چھُنہ تِمن چھُ آسان، بہٕ وَنو، مےٚ ووٚنمو تۄہہِ یِہوٚے کہِ أزکِس بَچَس ہٮ۪کو نہٕ آز زیادٕ ڈِپرٛٮ۪س کٔرِتھ، بَچہٕ ہٮ۪کو نہٕ کٔرِتھ، کیٛازِکہِ آز چھُ سُہ دور، تُہۍ وٕچھِو وٕنکیٚس کۭژاہ خۄدکٔشی گٔے، کۭتیٛاہ چیٖز گٔے۔ مطلب، ییٚلہِ مول موج کَرِ بَچَس ڈِپرٛٮ۪س، گۄڈَے کَرٮ۪س، وۄنۍ چھُے ژےٚ پَرُن، نہ، اَتھ چھُے ژےٚ یوٗتاہ کَرُن۔ آز گژھِ وٕچھُن بَچَس کہِ تٔمِس کیٛاہ چھُ، تٔمِس کَتھ کُن چھُ دٮ۪ماغ، سُہ کٔرۍتَن تی، کُنہِ منٛز تہِ ہیٚکہِ۔ جو ہے نا لوگ، پیرنٹ جو ہوتے ہیں نا، وہ پریشرائز کرتے ہیں بچوں کو۔ وہ نہیں ہونا چاہیے، پریشرائز گژھِ نہٕ کَرُن بَچہٕ کینٛہہ، تَمہِ سۭتۍ چھُ بَچہٕ ڈِپرٛٮ۪س گژھان، پریشرائز گژھِ نہٕ کَرُن بَچہٕ۔ مےٚ چھُ وٕچھمُت، مطلب، ییٚلہِ دٔہمہِ ہُنٛد ایٚگزام چھُ آسان کٲنٛسہِ، پَتہٕ چھِ تٔمِس ایٚگزامپٕل یِوان دِنہٕ، پِتٕر بیٚنہِ یا پۄپھتٕر بیٚنہِ یا کٲنٛسہِ فلٲنی، تٔمۍ أنے ییٖتیٛاہ مارکس، ژےٚ چھی تٔمِس کھۄتہٕ زیادٕ اَنٕنۍ۔ غلط بات ہے، مگر غلط بات ہے۔ بچوں کو چھوڑو، جس میں ان کو انٹرسٹ ہے۔ کانٛہہ بچہٕ چھُ آسان، تٔمِس چھُ لۄکٹہِ پٮ۪ٹھٕے آسان بدل کُن ڈرائنگ کرنے کا شوق۔ اس میں اس کو اسی فیلڈ میں ڈالو۔ آز چھِنہ واریاہ فیلڈ، آز ما چھُ وۄنۍ، برونٛٹھ ٲسۍ وَنان یا ڈاکٹر نَتہٕ انجینئر۔ یہ تو دو، مگر اب نہیں ہے یہ۔ آز وۄنۍ چھُنہٕ بچس تہِ وۄنۍ ترٛاوو یِہوٚے دٮ۪ماغ، نہ ژےٚ چھُے ڈاکٹرٕے بَنُن۔ ہر ایک چیز ضروری ہے۔ معاشرے میں اگر انسان ہے، سوشل جب انسان کو رہنا ہے تو اَتھ چھُ سٲری چیٖز ضروٗری۔ بیٚیہِ چھِ آز سوشل میڈیا کا دور ہے۔ اور وہاں اسی سے کام ہوتا ہے اب سارا۔ وۄنۍ چھُ آن لاینٕے گژھان، ایون کہ شاپنگ بھی آن لاین ہی کرتا ہے انسان۔ وۄنۍ کُس چھُ نیران زیادٕ گرن شاپنگ کرنہِ باہر؟ وۄنۍ چھُ ٹایم تہِ چھُ بچان، کیازِ کہِ آز کل لُکن نِش چھُنہٕ ٹایم کِہیٖنۍ۔ چلان۔ ٲخری میسیج تِمن لُکن خٲطرٕ یا تِمن لۄکچن لۄکچن بچن خٲطرٕ، یِم تُہُنٛد کینٛہہ چھِنہ کھٮ۪وان، تِمن چھُ سُہ الگٕے، مطلب، چھِنہ وَنان سُہ بٕتھِس پٮ۪ٹھ سمایل مِلان، کیازِ کہِ گرٕ دوٗر چھِ آسان، تُہۍ چھِو تِہنٛدِ خٲطرٕ، مطلب، مدر فگر ہے، ماں کے برابر ہے آپ۔ جب آپ کو ان کے ہاتھوں کا مطلب، ملتا ہوگا، تِمن آسہِ پَنٕنۍ موج یا مول، مطلب، گھر کا یاد پڑتا ہوگا، آپ ان کو کیا کہو گے؟ وہ کیا، میں کیا کہوں؟ مجھے تو وہ یہی بولنا ہے کہ مطلب بہٕ چھَسو برابر گَرِکُے ہیوٗ رَنان۔ اگر تۄہہِ کٲنٛسہِ آسہِ ضوٚرَتھ، البتہ مجھے یہی ٹفن میں مجھے یہی پرابلم ہوتی ہے کہ مطلب ڈلیوری چارج کا ایشو ہے ہمیں، باقی کوئی نہیں ہے۔ میں دے دوں گی، جس کو بھی چاہیے میں دوں گی، کوئی نہیں۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ دِتوٗ پَنُن قۭمتی ٹایم اَسہِ۔ میری جانب سے، میری ٹیم کی جانب سے تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ چلو، جزاک اللہ۔ یہ تھے ہمارے ساتھ رخسانہ جی، جو کہ ہمارے لیے ایک انسپریشن ہے اور ماں کے برابر ہے، ماں سمان ہے۔ کہتے ہیں نا، ایج میٹر نہیں کرتی۔ میں نے پہلے بھی بولا، کسی بھی کام میں جو ہے ایج میٹر نہیں کرتی، چاہے وہ چھوٹا ہی کام کیوں نہ ہو۔ لوگوں کے طعنوں کو اگنور کرو۔ لوگ کیا ہے، لوگ تو آج بھی باتیں کریں گے، کل بھی باتیں کریں گے۔ اگر أسۍ لُکن ہٕنٛز کتھ بوزو، تیٚلہِ چھُنہٕ اَسہِ برٛونٛہہ پکُن کِہیٖنۍ۔ ہم ملتے ہیں پھر کبھی اور پھر ایک نئے ایپیسوڈ میں۔ تب تک کے لیے آپ دیکھتے اور سنتے رہیے ریڈیو رابطہ 90.8، دل سے دل تک۔